نحمد و نصلي على رسول الكريم قال الله تعالى في القرآن الحميد فاستعيذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم میں سناولا لون ٹیچر یو پی ایس چکپرن زون ماور آج کا میرا کلاس دوسری جماعت کا ہے اردو کل ہم نے کیا ہے چڑیا کے بچے آج ہمیں کرنا ہے سوال نمبر تین خالی جگہوں کو پر کیجیے کین لفظ شاید دیت نیچے دیے ہوئے لفظوں سے خالی جگہوں کو پر کیجیے کین لفظ شاید دیت تمہوں سے چسک کھیلی جائے پور کری مثال کے طور پر اس نے چھو کو سے کی میں پارتنے ہم چھ حروف حرف یعنی ہم گئے تم حروف یم زن آ پانوے جملہ رلاوان بیٹو ٹاٹو بچو تھی کڑو پنی کتاب پیج نمبر 49 تھی پہ اس کوشچن دھ اس کرنا یہ کوشچن نمبر تھرڈ اس گوڈک سٹیٹمنٹ دھ تھی وچو کتاب بیٹو پیارے نبی صلی اللہ علیہ وسلم ڈیش ایک ساتھی تھے پیاری نبی صلی اللہ علیہ وسلم کے ایک ساتھی تھے یت من لکھو اس کے بیٹو کہ بڑی کے یہ حرف اس لکھو کے یت من اتنی بنائے پیارے نبی کے ایک ساتھی تھے اوکے دوم سٹیٹمنٹ ہے دت انہیں راستے ایک جاڑی ملی ڈاٹھے بچو کیا گیا تمہارا وت من انہیں راستے میں ایک جاڑی ملی میم یہ میں نن گونا میں ایک جاڑی ملی گۄڈنکس گوٚو کے دوٚیمِس گوٚو میں یعنی أتی گٔے یِم تِم حروف یِم جُملَس پانہٕ ؤنۍ رَلاوان سٮ۪نٹٮ۪نٕس پانہٕ ؤنۍ رَلاوان چھِ جاڑی ڈیش ڈیش چون چون کی آواز آ رہی ہے آر آ رہی تھی جاڑی سے سِن بُڑیے سے لیکھِو بیٹو سے لیکھِو یَتھ منٛز جاڑی سے گوٚو زَنڈِ منٛز چون چون کی آواز آ رہی تھی ٲس جانوَر سٕنٛز آواز یِوان چون چون چھِ کَران جانوَر چِڑیا ٹھیٖک چھِ ویری گُڈ ٹاٹو بچو وٕچھِو تُہۍ ژوٗرِم سٹیٹمنٹ صاف صاف لیکھزیو بیٚیہِ وٕچھزیو خیال تھٲیزیو وارٕ اِنہیں یعنی صلی اللہ علیہ وسلم کُن اِنہیں اِنہیں اِن ڈیش ڈیش بڑا ترس آیا اِنہیں اِن پر بڑا ترس آیا اِن پر بڑا ترس آیا کِمن پٮ۪ٹھ یِمن بچن پٮ۪ٹھ پیٖری پر یہِ چھُ پر یہِ چھُ بیٹو یَتھ لیکھُن پر اِنہیں اِن پر بڑا ترس آیا پانٛژواں ہے بچو چڑیا ڈیش ڈیش اپنے بچوں کو دیکھا چڑیا نے اپنے بچوں کو دیکھا نن بوڑھیے نے ٹھیک چھا چڑیا نے اپنے بچوں کو دیکھا ٹھیک چھا سارے وچھ پانے بچہ یم ٲسۍ تِم صحابی أنمٕتۍ تِم صحابی ٲسۍ تَپٲرۍ درٛامٕتۍ تِمو ٲسۍ زَنڈَس منٛز وٕچھمٕتۍ تِم بچہِ تِمو نِیے ٹھیٖک چھا چڑیا نے اپنے بچوں کو دیکھا ٹٲٹھ نہٕ بیٚیہِ یِم نِیِو واپَس ترٛٲیِو بیٚیہِ تہِ زَنڈَس منٛز ٹھیٖک چھا یہِ گوٚو بَچَن پٮ۪ٹھ یہِ گوٚو جانوَرَن پٮ۪ٹھ اوس تَرَس یِوان کَس رسول پاک صلی اللہ علیہ وسلم ٹھیٖک چھا بیٹو جایے اِن بچوں وہیں چھوڑ آیے جا اِن بچوں کو وہیں چھوڑ آیے کو مےٚ ووٚن تۄہہِ یِم لفظ چھِ تِمہٕ یِمَن چھِ وَنان گرٛیمرَس منٛز حرف حرف چھُ جُملَس پان اِسمَس تہٕ پھیلَس پانہٕ ؤنۍ رَلاوان اِسم تہٕ پھیل یُس آسان چھُ تَتھ چھُ حرف پانہٕ ؤنۍ رَلاوان اَسہِ چھُنہٕ سُہ موضوٗع وٕنکٮ۪نَس کینٛہہ اَسہِ چھِ خٲلی جاے ٹھیٖک چھا گۄڈٕچ خٲلی جاے منٛز لیکھِو تُہۍ کے دٔیمِس گوٚو مے ترٛیٚمِس گوٚو سے پَر نے کو بہٕ کَرٕ بیٚیہِ تعلیٖم بیٹو خیال تھٲیزیو پیارے نبی کے ایک ساتھی تھے اِنہیں راستے میں ایک جاڑی ملی جاڑی سے چونچوں کی آواز آ رہی تھی انہیں ان پر بڑا ترس آیا چڑیا نے اپنے بچوں کو دیکھا جائیے ان بچوں کو وہی چھوڑ آئیے ٹھیک چھا ٹاٹھی بیٹو یہ گوٚو اکھ سوال امہِ پتہٕ چھِ اسہِ بیٹو دوٚیِم سوال یہِ چھُ اسہِ نِش حروف الگ الگ کر کے لِکھے نبی نوٗن بیٚیہِ لۄکُٹے گوٚو نبی بیٹو ٹھیٖک چھا تۄہہِ چھا یِوان سمٕجھ جیٖم ڈے ییٚلہِ فیا گوٚو چِڈیا ٹھیٖک چھا ت
एरी सीन गो बेटो तरस, रे हाई मीम गो रहम, खाई वाव शीन गो बेटो खुश। अलग अलग यम और लफज हरूफ कर अलग अलग, ठीक है। जाड़ी ज अलिफ डे लकटे डी गो बेटो जाड़ी, ओके। नबी जड़िया तरस रहम खुश जा डी, ठीक है बेटो। इम तुझो तुम पनी काय पर साफ साफ इतने डबहन बनाजो, हरूफ अलग अलग करके लिखिए, ओके।